نمازِ متعلق چھُ وننہٕ آمُت، یہِ گژھِ سارنٕے یاد تھاوٕنۍ کہِ بہترین تہٕ سب سے اعلیٰ عبادت اس اعتبار سے کہ سب سے پہلی چیز جو پوچھی جائے گی میدان حشر میں، وہ ہوگی نماز۔ اولین پرسش نماز بود۔ سب سے پہلا سوال نماز کے بارے میں۔ نماز اوسکھا پران، ون۔ سٲنۍ بٲے، سانہِ بیٚنہِ، سانہِ ماجہِ، سانہِ کورِ، یِمن چھِ گژھان نماز گِران۔ یہِ اوس اکھ ملاقاتُک وقت دِوان پروردگار، ملاقاتُک وقت۔ وٕچھِو، نماز کیٛاہ چھِ؟ یِم پانٛژھ وقت تھٲومٕتۍ چھِ دۄہس، یِم کیٛاہ چھِ؟ اصل منٛز چھِ اکھ رز۔ یہِ چھِ اللہ تعالیٰ ہن اکھ رز تھٲومٕژ۔ شیطان چھُ أمِس گُمان خبر کبر کبر غلط کامٮ۪ن کُن نِوان چھُس۔ یُتھُے نمازِ ہُنٛد وقت گژھِ، اللہ تعالیٰ چھُ أمِس رز کھِچان واپس، اَنان چھُس بیٚیہِ پانس کُن۔ یہِ اوس احسان پروردگار سُنٛد اَسہِ کُن۔ یعنی ژٕ گوکھ اورٕ، ژٕ کٔرٕتھ اورٕ بُرٲیی کٔرِتھ، یورٕ گوکھ، یورٕ گوکھ، خبر کور کور گوکھ۔ نمازِ ہُنٛد ٹائم یُتھُے یِوان چھُ، اذان گٔے، تو گویا یہ اللہ تعالیٰ کی رسی، اب اللہ تعالیٰ کھینچتا ہے آپ کو پھر واپس۔ گوٚو کیٛاہ؟ تُہۍ کیٛازِ نہٕ مےٚ کُن یِوان؟ ییٖتو مےٚ کُن۔ یہِ چھُ کھینچان رز پانس کُن، یِیِو مےٚ کُن، پٔرِو نماز۔ اذان چھِ یِہوٚے رز۔ اذان کیٛاہ چھِ؟ اذان چھِ اکھ رز، مشیٖد چھِ اکھ رز، نمازِ ہُنٛد وقت یُس چھُ، یہِ چھِ اکھ رز۔ یِتھ پٲٹھۍ قرآنِ پاکس تہِ آو وننہٕ، یہِ چھِ رز، یہِ چھِ حبل۔